da gelime lok ak dostavezak yus tamam Kashmir asmadan söyleyiz de bana yitih delil yukus alva govat atmız gay uluma tip perişan atmız gay government tip perişan tamamın mazvot regard me pe ki hamvarak lekin payga. Nazreen assalamu alaikum bazme irfanuk byakak sumart undis khatatus peshtar jes karo pannis muazzaz mehmanas se kadwat rasmi taur se vanun me ye zaruri ke pras khatta sandar pras puri sandar iske ne se prane waqt patan sad sab teen dastan teen yaadgar che شکر اللہ تعالیٰ سکن تمی انمان چھ پرات علاقہ سندر آز تھی تیس نفر خدا سے تیس ٹویچ یم لکن ہی دی رہنمائی خاطر لکن وات آونے خاطر کام چھ کرن یما پرن پان درٹ کڑیت کنی اہل بنو کان صحبت پید کر پت پان کیا سماجز دیوت اسی ایک شخصیت چھ کشینس مغربی طرف سندر یت وتر ہے مقام ونان چھ یہ جو فقیر غفار باب آج تر لوکن زیوی پیٹ چھو ایت متصل چاہیسی اکثر شخصیت یمن میر وائزی مغربی تی ونان چھ یم چھ مولانا عبدالغنی بھٹ صاحب یم محکمہ تعلیم سمز بحثیت لیکچرر ریٹائر صاحب مگر یہ ہمر جہاز شخصیت یم چھ اولن اک جان محید تعلیم اہل قلم اہل زبان با صحبت با تربیت یمن سیت کات کرن چھ میانی خطر تی باعث مسرت تو باعث ساد گوڑ کر اب عرض جناب مولانا عبدالغنی بھٹ صاحب اسی من تو اک چیزا تۄہہِ کِتھ پٲٹھۍ آو خیال تِکیٛازِ تُہۍ ٲسِو باضٲبطہٕ اَمے بی ایڈ کٔرِتھ ٹیٖچَر وغٲر کوٚرُکھ تعلیٖم اَتہِ کِتھ پٲٹھۍ آو عربی کَتہِ پوٚرُو کیٛاہ کوٚرُو پَتہٕ کِتھ پٲٹھۍ آو تُہۍ مَزٕ یاد شوق اَسلامُ علیکُم واقعی یہِ سوال چھُ بَڑٕ تَوَجُہَس لایق کیٛازِ ییٚمہِ خاندانُک بہٕ چھُس أکِس عرب خاندانَس سۭتۍ وابستہٕ یعنی یِمَن زٔمیٖندار وَنان چھِ تہٕ نہ چھُ مےٚ مٲلۍ قبیٖلہٕ منٛز کٲنٛسہِ لگ بگ پوٚرمُت نہ ماجہِ قبیٖلہٕ منٛز تہٕ یہِ چھُس بہٕ پرٛٮ۪تھ جایہِ وَنان تہٕ اللہ تعالیٰ سُنٛد فضل کہِ مےٚ چھِ کینٛہہ حرف پٔرمٕتۍ تہٕ پَتہٕ حظ گوٚو بٲیِس یُس تۄہہِ سوال فرمووُ کہِ کیٛاہ وجہ چھُ تۄہہِ آو تَتھ سِٹیجَس پٮ۪ٹھ یُس اعلیٰ ترین سِٹیج چھُ خۄداے سٕنٛدِ طرفہٕ یَتھ مِمبَر وَنان چھِ بحثیت مُبلِغ مُبلِغ وَنُن چھُ گوٚب لفظ اَکھ مگر مُبلِغ سٕنٛز سۄ مِمبرِ شریٖف یۄس سارنٕے پیغمبرَن ہِنٛز کُرسی چھےٚ تہٕ خاص کر رحمتن للعالمین سٕنٛز کُرسی صلی اللہ علیہ وسلم چھےٚ تہٕ مےٚ نابہٕ کارَس تہِ آو اَتھ جایہِ پاکَس پٮ۪ٹھ کھَسنُک توفیٖق یَتھ لایق بہٕ چھُس نہٕ ہرگِز اَتھ سپدیو وجہ یہِ کہِ بہٕ اوسُس أکِس جایہِ ڈیوٗٹی تَتھ چھُ موزَے کرٛال نیوٗوا وَنان یُس تحصیٖل خان صٲبُن چھُ تہٕ ییٚتہِ پٮ۪ٹھ 5-10 کِلوٗمیٖٹر ییٚتہِ پٮ۪ٹھ دوٗر چھُ تَتہِ اوسُس بہٕ بٔسِتھ وۄستاد تہٕ تَتہِ حظ گٔے اَکہِ دۄہ اَکھ کٲم اَکھ تَتہِ لوٚگ بَحث مُبحث تَتہِ اوس اَکھ پیٖر صٲب نٮ۪ماز پَرناوان نٮ۪مازِ پنٛج گانہٕ تہٕ بیٚیہِ جُمعہ تہٕ أتھۍ منٛز ووٚتھ اعتقادَس پٮ۪ٹھ تَتہِ کیٛاہ تھانۍ بہٕ چھُس ایز ٹیٖچَر مےٚ چھُنہٕ اَتھ سۭتۍ کینٛہہ تہٕ اَتہِ حظ آے واریاہ علما اَننہِ دعوتَس یَتھ منٛز خاص مہمان ٲسۍ مولانا حکیٖم احد صٲب مرحوٗم یُس زَن حکیٖم محمد یاسیٖنُن باو صٲب یُس زَن مشہوٗر معروٗف شخصیت ٲس یَتھ علاقَس اَندَر تہٕ وادی منٛز بِلومُم تہٕ یہِ ٲس مہمان یہِ خصوٗصی اَتٮ۪تھ اعتقاد کہِ طرفہٕ تہٕ مسجِدِ منٛز چھُ موسِم اوس وَندٕ ہیوٗ تہٕ مسجِدِ منٛز چھِ تہٕ واریاہ گام چھِ اَتہِ تہٕ پانہٕ ؤنۍ سَپدے یِمَن کَتھ تہٕ مگر ییٚلہِ بہٕ اوسُس پٔتمہِ صفَس منٛز ایز مُقتدی بِہِتھ تہٕ اَکھ سٲمی اَکھ لۄکُٹ مۄکُٹ پَتہٕ ییٚلہِ مےٚ فِکرِ توٚر یَتھ ہا ہیوٚتُن پوتُر اَکی اَنٛدٕ پَہَم گژھُن تہٕ وضاحت کَرنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ مےٚ آو یِہوٚے جِرٕک ہِش مےٚ آیہِ جِرٕک ہِش
مے دیتن پنیو رگو اتت بہن کین تہ مے کور عرض بالکل بالکل بو وتھس تھود تہ مے کور عرض یمن برہ کن اس مولانا مز ب دمہ زمین تہ پتہ حز یل تمو اجازت دیت تہ انشاءاللہ خداین کور سو پوتر بی تھود یم پوترج ب جس یت یت بار نمائندگی اس کر تہ پتہ حز یل ات لوک ووک درائی تہ یمو کرالنی کیو دوپ اس ہسا تھاون یوہی مولوی پر آئی مے تم گھر تحریری طور ان درخواست تو دک بنو ات وجہ تو گوڈنچ یہ سا یہ امیک فریض مے دیتمت تھی گامس اندر یہ بوڑ بار ولی کامل حضرت سید محمد بصری مصری حضرت سید محمد بصری رحمت اللہ تعالیٰ علیہ تھد پائے زیارت تو یہ تہد دیت مے تو تمی اسس بہ تی منظور کورمت شاید تو تت تس بہ پریتھومت ات بارس من تو یت ونو زائن ات بارس من سہ مے لوبمت اتی صحت صاحب نس دربارس من چونکہ تہ اس عربی تعلیم پراپر کی کن تہ پورمت عربی مے اس عربی رسمن پورمت یہ سا یہ غیر رسمی مان ثت پہ اوکھن صاحب پڑھنا قرآن مجید سہ وستاد اس مے مرحوم سہ بڑیو پرسو حاجی علی محمد ڈار صاحب اس تمہ وقت میٹرک پاس اس تمس اس گھر گھر گسان تو سہ اس مے پڑھنا قرآن بہی یوت پڑھنوس نم تم پڑھن وار مگر مے سہ زیادہ متوجہ اس مے سی زیادہ سہ اس مے بہ سی اولاد تہ گنزراوان تمس نش پڑ مے سواد تو تمس اس پختہ سواد تو سہ سوادی قرآن پڑ مے تس نش ام پتن اس بہ یہ سا یہ علی گڑھ گومت پرشن پڑھنہ تو تتہ اس کی کلاس لگان شامس بگ عربی کلاس تم تہ مے اٹینڈ کرم پتہ دیت مے مولوی ایگزام یت کشمیر یونیورسٹی من تو مولوی سرٹیفکیٹ ہے مگر زان مولوی گی کی تو سرٹیفکیٹ ہے تر بارس من مگر تفسیر کنس بڑس ادارس من مے عربی پڑمت کی تبلیغ کر کور پت باضبط تبلیغ کور اتی کرالنی شروع تقریباً اس ارشد کنم صحیح تو بد زانو تمنی ایامن اندر تو مجھے عرض اکھ چیز بسا اوقات آو واریا تہ متعلق ون کرن لیکھن پرن تو یہ کیا دلیل اس تات بارس من بہ یسان پور پٹ لب کشائی کرن کی کیاز یہ گو پت کن تو تہ گو مان تو بہ ون تم اس مینی گناہ یا اللہ تعالیٰ سند طرف بہ ہسا وچھن یہ ات میدانس من اتریا کن کہین تو مختصرا ون بہ یہ یت اس اخ نظام اخ یت علاقس من یت ونان چھ گنڈ راج یت ونان چھ تمن زٹھن ہند راج یم زن تہ پتہ چھو پان ناو ہن چھن ضرورت کہین اخ غریب تو مسکین اخ یمس ونان چھ اسہ یہ ہسا کارگر طبقہ یہ ہسا چھ شیخ شیخ قومس ست وابستہ یہ ہسا چھ معمولی یم اس دبیمت یمن اس نہ کہ بیکار تو اخ طبقہ اس یمک بہ ناو ہن تم اس نہ دیوان برہ کن ین لگ بھگ کنسی تمن اس کسری شان گسان پنس عہدس من تو ات بارس من یل بہ کرال نی واپس آس ایز گوس بہ تت تبدیل تو پتہ بڑیو یت اس یتن مولانا مرحوم طاہر صاحب اس زن مولانا یوسف صوبن فرزن اس یوسف صاحب مرحوم اورینٹل کالجس تمہ سات پرنسپل اس یوسف صاحب وترہلی اس اس تہد فرزن اس یت مولانا مرحوم سید طاہر صاحب تو تم گئی شہر بسنے حالات مد نظر تھت گئی تم شہر عیال ہیت ونکس پتہ یل یتن تم کر ژتجی ورین اس یتن فریض جمعہ ادا تو پتہ گو یتن مرود ام حساب کہین پتہ انک ز ترے مگر تمن درہ یہ ز جمعہ ترے جمعہ تو چھ پتہ تمو مونگا زیادہ یت پٹ قوم یہ سا یہ رضا گو یعنی اجرت تو یا کیا دپ تو تم آئی پتہ یت کی گامک زٹھ علاقک زٹھ آئی مے نشن دوبک ہے چھ کس اولاد تو بس یت اولاد تھا ز قدر سانس ونس ز کر سا ات ممبرس رش تو یہ وجہ گو پتہ یل مے آواز تج تو ات آواز من وت ولسنس آو یا انقلاب آو مے باسان گنہن گس گوبن گس سون اس رسول پاک صلی اللہ علیہ وسلم کس سندر دانس برابر ونو اس کن قسم کوتہ امین اس ونان خلق سوری کی یم صفات رت تم اس تمس من مگر یل تم آواز کھڑا کر حقچ پتہ چھو تہ میانہ کھت زیادہ پتہ واریا کہ پتہ کوتہ خلا گو تو کتہ رود دشمن تو کتہ باسان امے یہ زچ ما آس خداین مے نابکار سندس وجودس من تہ ترمس تو یل امے حساب مے آواز یہ تج تو تمن آو نہ راس تمن ووت نہ ہٹہ یمن تمہ سات ووت نہ عربس من ہٹہ تو اس بالکل بالکل تو
تھی من کر تمو سازش واریاہ سازش بہ یت ون وضاحت ہیک ون تات سارس علاقس پتہ خواہ گورمنٹ لیول پہ خواہ سول لیول پہ خواہ بی کن لیول پہ تو تمام سازش آئی مے پہ کر تکلیف وات شمارس تیالس تی تکلیف مے تی وات تکلیف مگر شکر اللہ تعالیٰ کن بہ ثابت قدم ون تہند فضل دپان یہ سوری سفر تو سفرس متعلق سفر بے خطر کجا آمد تو مے ون تو اک چیز چونکہ تھی کرو گڑ اعتقاد کات بنیاد تی گئی یہ اعتقاد آسن راسخ اعتقاد آسن چھ تیلی مکمل یل باضابطہ دمنس پیوند آس تہ کیا کرو ات سلسلس من ات بارس من اس مے گڑے شوق اولیہن ہند تھی وچھو بن کن مے تمام اولیہن ہند فوٹو شمس تبریزی صاحب رومی صاحب جامی صاحب بکر تھی وچھو ون تو اس بہ پرشن اسس اک سٹوڈنٹ رودمت کالجس من تہ سکولس من تہ تمن دہن دپان پرشن ہسا یہ خدا دِ نجات سہ سبجکٹا یت نقت تو بلکہ اخ لفظ اخ استعمال کران تو میان زی گوس نہ سہ نیرن کی تو تہ دانا تہ آس توت فکر تو مے حس اس تیوت شوق گومت ام پرشن پڑھن تو مے دوپ بہ تراو سوری کی مگر پرشن پڑھ زبان شیرین زبان شیرین بیش ات من سوری کی سرمایہ مگر گھریلو حالات اس نہ مے تیت کیم کہین زیرو لیول پہ نوس بت نوس جائے نوس وڑن نوس وترن نوس کہین اس نہ مگر یہ شوق گو مے تیوت کی مے بور فارم علی گڑھ یت کیاز بور نہ مے یت اس واریہ یتم دہن نہ مے پڑھن کہین کیاز گرک حساب تس نی کہین تو بیم منجہ کتہ فیس تہ واریہ پت دوپ مے بہ کر ازمائش تو بیس تات پت کن اک بیک گراؤنڈ اک اک دہ وچ مے خواب مے وچ برہ کن علی گڑھ یونیورسٹی ات من وچ مے ورنڈہس پھیران اقبال صاحب تو بیس وچ مے سر سید احمد خان بہ زان ہک نہ بظاہر تم کی پت کور مے معلوم دوپک یم چھ یہ مے گو ات پہ شوق کہ بہ پڑھا تت بیس اک لیسن اک میٹرک کس اردوس من تعصب سہ اس لوکھمت سر سید احمد خان صاحبن سہ تعصب مت نظر تھت یہ سا گو مے شوق بہ گا تور یل مے پرشن پوڑ ات مزہ اولیہن ہن دلیل ات مزہ مثنوی شریف ات مزہ شیخ سعدی ات مزہ حافظ صاحب ات مزہ جامی صاحب ات مزہ فردوسی صاحب یہ شوق رود مے حران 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 تو یپر زن یتک اولیہ زن شعرا حضرات تمن شمس فقیر صاحب یہ سا یہ سوچھ کرال صاحب وہب صاحب یہند تس مے تمام ہند لول دل مزے پید گومت پت حض یہ سا یہ نیوز بہ اک ساتھین اس شلہ پوری روزان عبدالصدیق بٹ صاحب تو تم حض نیوز بہ کانہ ہوم غائب صاحبس نش یمس اصل ناؤ غلام محدین تو غائب کانہ تمس نش کرم پتہ مے امہ قسم تربیت حاصل مختصر کورم نہ کہین تو مگر یہ گسان اس سرا ٹھیک مگر اتنا بیاکھ ضمن چونکہ تہ بوڑ آگر یہ باطن علم علم لدن فقیر اس کشیر پور ناماور کرال باب صاحب تم سی ما کرو رابطہ ام غفار صاحب زانن بہ غفار صاحب کرال یمس ونان تمس اس بہ موٹھ دیوان بہ اسس شامس تہ صبحس تہ آسان تتہ مگر تم اس تمہ آئی کت کران کہ بیس کن ونان آسان اس بیس تمہ آئی اس نہ سہ اس مجذوب گڈنت تو تمس نش یہ سا یہ اس نیران مزی کت تو ہتھ پا بڑھان اس نہ تس ستن کھانا مے ون سا ات پا پہ کیا کر بہ یہ اس نہ تتہ دلیل کی رفتار گفتار تت جائے چھ بہ کیا ون یہ گزو یہ گو سوری ٹھیک مگر اس یپر اس اوزگش سبیل تو اس پورمت کورمت تو پتہ کر گو تھی ریٹائر تو کتس کالس بہ حس ان سروس آمت ارستھس من ستستھس آز واپس بہ علی گڑھ پتہ بور مے فارم یت ایز ٹیچر لونہ من دت انٹرویو شہر تو پتہ حس آس بہ لسٹس من تو بنوس بہ ٹیچر اور زال اس مے گڈنچ ڈیوٹی پتہ کرم واریہن سکولن من ڈیوٹی تو اخری اس گوس بہ لیکچرار یہ سا یہ سلیکٹ تو پتہ کر مے ڈائٹ بیروہس من گئی مے ریٹائرمنٹ کنوہ شیتھ بہس من زا ساس بہس من شکر اللہ تعالیٰ کن مگر تہ ڈیوٹی باضاب چلان سہ مسل کہ یہ لیکن کیا گو سلسلہ تہوار واریہ کتاب لیچمت کت یم حس چھ اس یم زن یہ مے دوپ بہ کت پا کر کم زیادہ خدمت یم علاقچ تو گڈنک لیکھ مے کی ورک یل آولن آو یت علاقس خاص کر
تو عموماً کشیر تہ کیاز تہ چھو تہ پتہ یل مے لیوکھ اکھ دستاویز اکھ یس تمام کشمیرس مزن یم انقلاب تل تہ تمی چھن ونکس مے لب کش لقب چھن مے چھن لب کشی کرن کہین تہ پتہ حض لیوکھ مے یل سری دبن یہ کیا دلیل چھ یہ کس آلوا گوت ات مز گئی علماء تہ پریشان ات مز گئی گورنمنٹ تہ پریشان تمام مز ووت ریکارڈ مے پے کہ ورک لیکھن پیغام وچھو تھی لکڑ مکڑ کتاب ات مز لیوکھ مے بہ کیا چھس میون مشن کیا چھ میون آلو کیا چھ تہ گئی خلق کم زیادہ واقف ات یہ سا یہ یمس کیا سن مشن کیا تہ پتہ مطلب تہ ما لیوکھو اکی کتاب پتہ لیچھ اس کتاب تہ مے حض لیچھ یم زن یت لوکل اولیہ یت مز گورنچ کتاب چھ لیوکھمت مے محمد گامی سند رود ببل حباب حباب چھ اکھ بہ تم ووت تمسیل آدم پرسوم حبابس ات ریڈی ول ون گیون ول حباب ات ریڈی ول ون گیون ول حباب یہ حباب ات حبابس پہ لچ مے کتاب کشر پہ لچ مے سہ پتہ کر یونیورسٹی شایع کشر یہ ڈپارٹمنٹن تم سات اس تی شفی شوق صب تم سات اس شاد رمضان بیس مہمان خصوصی یہ سا یہ بوڑ بار تو کر تم سہ شایع پتہ لچھ مے واریاہ کتاب نومن اولیہن پہ مے دوپ نومن اولیہن ہنز ہند برکت گسی یت علاقس یہ سا یہ اکھ نشان دہی یہ کس علاقہ ات مز آئی گفار صبس کتاب ات مز آئی شیخ العالم سندس خلیفہ اس بابا تاز دین صب بیاکھ خلیفہ باز دین صب بیس یہ سا یہ حضرت سلطان عارفین سند پیر حضرت یہ سا بخاری صب یہ سا یہ تم سن پہرتھن اکھ آستان اکھ تمس پہ لچھ مے کتاب بیاکھ آستان دان سے امس پہ لچھ مے کتاب بی لچھ مے کشمیری زبان اور میری کہانی میری زبانی یہ کشرس پہ مے لچھ مز کتاب ات یہ کشر کوتا اس پرون ات مز کیا گو تو ون کیا گوس بیس مے لچھ مے حروف تہجس پہ کتاب یت گلدستے یہ سا حروف ناؤ لوکٹین بچن ہند خاطر تات مز دون ثن زبانن ہن نمائندگی انگریزی الفابیٹس ہندی الفابیٹس پرشن الفابیٹس عربی الفابیٹس کشر الفابیٹس ات پہ تو کتاب لچ پہ دور حضورس پہ کتاب تو اردو تو کشر پی اردو یا اخشر سہ گو یہ محمد غامن رد ببل مے کور بہ ژودہ تو کی زیر قلم تہ ونکس اس وہ تبلیغ کران چھو تھی آج کل مطلب تھی میر وائز نوس بہ میر وائز نوس بہ مولانا یہ مے کھران ون کیل مولانا بت ون پانس تیل کیا ونو تم علما کرامن خاص کر مولانا رومی مشک مشک پانے یہ نوچ مے لیوکھمت زن نوچ دن ون مے ام ست دل گا یہ تنگ ہو بہ صرف عبد الغنی من شیخ ات لکھان ات بیک گراؤنڈ اخ شیخ قوم زک گو عام شیخ بیا گئی خاص شیخ بیا گئی تم یم زن چپن وپن بناوان اکہ دہس نہ مے ات ون یہ کیا مے شیخ نا اگر بہ بٹ چھس اصلی شیخ کیا ات مز سوال تہ مے آمت واریاہ لٹ تو اس اس اخ پنچاٹھا اخ یہ واریاہ تتن زٹھ بہت پتہ آز آؤ امی قوم مز اخ نفر تمس کیا اس ناؤ ونکس ون بہ کہین امس حض دوپ سانس زٹھ ژ بیس ہوتھ چان جائے دروازس نش تو بہ حض ووتھس بہ بیوٹھس اتھ پہ اہز بدل پتہ حض دوپ مے پاک پروردگارا یہ اخ انسان اخ یم کامہ چھ مختلف کامہ یموی سات دنیا پکان اخ کام کران بیاکھ چھ بیاکھ کام کران اگر نہ یہ شیخ امس بوٹس پالش کری یہ بوٹ بنائے کہیں نیر نہ گھر بڑ افسر تہ نیر نہ گھر علما تہ نیر نہ گھر گوڑ ژھانڈن بوٹ تو پتہ حض بیوٹس بہ اتھ مے گو یہند یہ ونن امس گوب اتھ راتس مز حض وچھ مے خواب کس تان وچھ مے خواب کیا تان وون مے تم دوپن ژھ تھاو سا ازکی پیٹھ یہ شیخ لقب یہ وجہ بہ لکھان ون پانس شیخ عبد الغنی یہ نہ بہس عالم یا شیخ عربک نہ بہس ہو تو یہ گو وائرل ذات بنیاد کن جائے آمت تو بیچ وجہ ات پہ تھی زندگی پن سرو زندگی اندر حاصل کرو یہ سورو تیوتا اس بکار لگ گن واجن پی تھی آج کل کیا مصروفیات آج کل حس بہ مے مصروفیات لوکٹ پہ کیا بہت گھر سی کام کر سی بازی اس پہ کن سات روتل چائے ترین تو پلزن تہ گرکین زمینداری تہ سوری کی مزور تہ کرمز مے پنہ گرچ زمینداری تہ کرمز
تہٕ بہٕ چھُس پَنٕنۍ کٲم لگ بگ پانے کران اگر مےٚ وانہٕ پٮ۪ٹھ آسہِ اَنُن کانٛہہ بور بہٕ چھُس پانے اَنان مِشیٖن پٮ۪ٹھ آسہِ توٚمُل بُہرۍ اَنٕنۍ بہٕ چھُس پانے اَنان پَتہٕ چھُ مےٚ آز وۄنۍ وارٕ کارٕ لٔڑکہٕ ووتمُت یہِ چھُنہٕ مےٚ دِوان وۄنۍ اورٕ یورٕ یِم کامہِ کرنہٕ کِہینۍ مگر مصروٗفیت چھِ یہِ کہِ مےٚ نِش چھُ آسان دۄہَس عوام تَتھ منٛز چھِ مستوٗرات آسان نۄشہِ کورِ آسان لۄکٕٹۍ بَچہٕ آسان یا کانٛہہ مَرٕد آسان یِمن زَن مُختٔلِف مسٲیِل چھِ گَرِکۍ مسٲیِل چھِ مستوٗراتَن ہِنٛدۍ مسٲیِل چھِ یا بیٚیہِ کانٛہہ مسٲیِل چھِ ترٛیش توٚبرُک چھُس بٲگراوان مگر موٚت دٔپِتھ نہٕ فقیٖر دٔپِتھ نہٕ مولوی دٔپِتھ نہٕ یہِ چھُ وۄنۍ کانٛہہ یِوان تہٕ اعتِقادَن چھُس پَتہٕ حَلہِ مُشکِل کران تہٕ بہٕ چھُس دَپان ہے مےٚ گوٚژھ نہٕ خۄداے رَٹُن یہِ نابَت دانہٕ چھُس نہٕ بہٕ دِوان مےٚ ما رَٹہِ اللہ تعالیٰ نَتہٕ نہٕ کانٛہہ دٔپِتھ کانٛہہ ہیٚژ تہِ دٔپِتھ نہٕ کینٛہہ اَکھ عام اِنسان دٔپِتھ سورُے سماج چھُو تُہۍ یِوان نظرن منٛز تُہُنٛد کیاہ پٲغام چھُ عام لُکن میون پٲغام کیاہ بہٕ کیاہ پیغام دِمہٕ خلقن تہٕ میون پیغام چھُ یی أسۍ گٔژھۍ روزٕنۍ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ صحیح لٲنہِ پٮ۪ٹھ سَنیرٕ گوٚو سَنیرٕ والٮ۪ن تہِ یِم زانن تِم یَتھ تِم سَنیرَس وٲتمٕژ ژٕ وَس سانہِ سوٚدرٕ سون تہِ وَننہٕ بہٕ کینٛہہ أسۍ گٔژھۍ پٔزِس پٮ۪ٹھ پَکٕنۍ دِل گوٚژھ صاف آسُن چٔشم گوٚژھ صاف آسٕنۍ مٲلِس ماجہِ ہِنٛز خدمت کَرٕنۍ زِٹھٮ۪ن ہُنٛد احترام گوٚژھ گژھُن لۄکٹٮ۪ن پٮ۪ٹھ گوٚژھ رفاقت گژھٕنۍ مۄنٛڈَن مِسکیٖنَن پٮ۪ٹھ گوٚژھ حُسنہِ سلوٗک گژھُن سٲنِس سماجَس گوٚژھ یہِ ہَسا یہِ واتُن سوچ اگر کانٛہہ یی ہے دوٗرِ پٮ۪ٹھ أمِس سۭتۍ گوٚژھ خۄش خلقہٕ یُن پیش تہٕ أنٛدرٕ گوٚژھ یہِ سٲری چیٖز گژھٕنۍ تیٚلہِ ییٚلہِ أنٛدرٕ صفٲیی آسہِ کیٛازِ تی نیرِ نٮ۪بر یہِ أنٛدرٕ آسہِ تہٕ اَتھ بارَس منٛز چھُس بہٕ دَپان دِل سٲنۍ تہٕ چٔشم کولہٕ پھیل گوٚژھ آسُن اَکھ بِلکُل بہرحال یہِ تُہۍ یَژھان چھُو اللہ تعالیٰ بوٗزِن اَسہِ دِنۍ توفیٖق اللہ تعالیٰ اَمہِ حِسابہٕ پَکنَس یِمَن فرموٗداتَن پٮ۪ٹھ عمل کَرنَس ییٚلہِ تہِ سَپدِ تیٚلہِ آسہِ کٔشیٖرِ پٔزۍ پٲٹھۍ اَصلافَن ہِنٛدِ خٲطرٕ تھٮ۪کَن لایق جاے بجا تہٕ پاپر جا. السلام علیکم. بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکریہ کران تۄہہِ اوٚنوٕ یَتھ غریٖب خانَس پٮ۪ٹھ تشریٖف. یہِ چھِ واریاہ سعادت میٛانہِ خٲطرٕ. شُکریہ.